رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. ٹاٹھیو بزرگو، مسلمانو، بزرگو، بایو، رب کائنات سُنٛد چھُ حمد، لچھِ بوٚد شُکر۔ سُہ چھُ پننِس دربارس منٛز اَسہِ پنُن یہِ گۄناہ گار ڈٮ۪کہٕ وِزِ وِزِ نمراونُک توفیق دِوان۔ دُنیہکٮ۪ن خۄجن ہُنٛد چھُ دستوٗر، دُنیٲوی بادشاہن ہُنٛد چھُ دستوٗر تہٕ عادت روٗدمُت کہِ اگر معموٗلی لغزشا نافرمٲنیا گٔے، سُہ چھُنہٕ پننِس دروازس دِوان کھسنہٕ، نہ، بلکہِ تپٲرۍ برونٛٹھ پکنہٕ تہِ چھِنہٕ دِوان کِہیٖنۍ۔ او، میٲنِس شانس منٛز کٔرتھا ژےٚ گُستٲخی۔ دُنیٲوی خۄجن ہُنٛد حال، دُنیٲوی بادشاہن ہُنٛد حال تہٕ عادت۔ معمولی اگر ان کے مزاج کے خلاف ہوا، سامنے سے بھٹکنے نہیں دیں گے۔ سُہ دوٗر کتھا کہِ پننِس دربارس منٛز دِنہٕ یِن۔ بیٚیہِ چھِ پتہٕ جتاوان، بہٕ اوسَے ژےٚ خیال تھاوان، ہاں؟ میری ریاست میں آپ کھاتے تھے، پیتے تھے، مجھ سے بغاوت، مجھ سے بغاوت ونان چھُ۔ عادت چھُ۔ لیکن اکوے احکم الحاکمین، اکوے حضرت اللہ جل شانہ، بے نیاز ذات، بے نیاز ذات۔ واحد ایک ایسا بادشاہ ہے جو نہ مانگنے پر ناراض ہوتا ہے، یُس نہ منگنس پٮ۪ٹھ ناراض چھُ گژھان۔ دُنیہٕکۍ بادشاہ تہٕ خۄجہِ کیٛاہ چھِ گژھان؟ کَتھ پٮ۪ٹھ چھِ ناراض گژھان؟ منٛگنَس پٮ۪ٹھ۔ دَپان، "ہے، دۄہَے دۄہَے چھُکھ منٛگان، وۄنۍ کَتہِ اَنَے بہٕ دۄہَے دۄہَے؟" اور پھر دروازے بند ہوتے ہیں۔ ایک رات ہوتی ہے، ایک وقت ہوتا ہے، سو جاتا ہے، دروازے بند کرو بھائی۔ نہ۔ لیکن واحد اکھ ذات، احکم الحاکمین، ودود، رحمان، رحیم، تواب۔ سبحان اللہ، کیٛاہ کیٛاہ ناو چھُ ربن تھٲومٕتۍ، ہاں؟ ودود، محبت کرن وول، تواب، توبہٕ قبوٗل کرن وول، رحمان، رحم کرن وول، ہاں؟ چھا دۄہے اورادس منٛز صُبحٲے پران؟ عجیب صفاتی نام ہے حضرت اللہ جل شانہ۔ اکوے احکم الحاکمین، اکوے بادشاہ، تھٔز تہٕ بٔڑ ذات حضرت اللہ جل شانہ۔ ایک واحد ایک بادشاہ ہے جس کے دروازے ہر وقت کھلے رہتے ہیں۔ کھُلٲے چھُ آسان۔ کانٛہہ یی نا میون بنٛدٕ کانٛہہ، ہاں؟ أتی تُلہِ پنٕنۍ اَتھٕ تُلہِ، پنٕنۍ جبیٖن جُکایہِ میٲنِس دربارس منٛز، بہٕ کرٕ أمۍ سُنٛد بیڑٕ پار، بہٕ کرٕ أمۍ سُنٛد بیڑٕ پار، بہٕ کرٕ أمۍ سٕنٛدۍ مُشکِل آسان۔ حدیث پاکس منٛز فرمو محمد عربی صلی اللہ علیہ وسلم، پٔتِم پہرن، تہجد کے وقت، تہجد کے وقت حضرت اللہ جل شانہ پننہِ شایان شان مطٲبق تٔمِس کیفیت کیٛاہ آسہِ، وہ ہمیں معلوم نہیں ہے۔ آسمانی دنیا پہ آتے ہیں اور ایک ندا لگاتے ہیں، آواز آسان لگاوان، چھا کانٛہہ، چھا کانٛہہ مصیبت زدٕ، ہاں؟ أتی تُلہِ پنٕنۍ اَتھٕ، أتی نمرایہِ پنُن ڈٮ۪کہٕ، بہٕ کرٕ ہا تٔمۍ سٕنٛز مصیبت دوٗر۔ چھا کانٛہہ رزق منٛگن وول، بہٕ ہا دِمہٕ ہا تٔمِس رزق، مگر آئے تو آگے، مانگے تو مجھ سے صحیح۔ تلہٕ با یی تن برونٛہہ کُن، چھا کانٛہہ پریشانی حال، تلہٕ با یی تن مےٚ برونٛہہ کُن کھڑا گٔژھِتھ، بہٕ کرٕ ہا تٔمۍ سٕنٛز پریشٲنی دوٗر۔ سبحان اللہ، یہِ چھِ میٲنِس ربہٕ سٕنٛز ذات۔ ٹاٹھیو بزرگو، یہِ چھُنہٕ تعارُف وۄنۍ ربِ ذوالجلال سُنٛد۔ یہِ تُہۍ چھِو پتہ، ہاں، پٲدٕ کٔرۍ خۄدا صٲبن، ہاں، ماجہِ زاے، ذریعہ بنا، مول موج بنیاو، رزق چھُ دِوان، تعارف نہیں ہے اچھے سے حضرت اللہ۔ کیا اللہ ہے، سبحان اللہ۔ آواز آسان دِوان، آواز آسان۔ چھا کانٛہہ مصیبت زد، چھا کانٛہہ پریشانی حال، چھا کانٛہہ رزق دادِ پریشان، ہاں، نوکری دادِ پریشان، مصیبتن منٛز، تلہٕ با یی تن میٲنِس بارگاہس منٛز، بہٕ کرٕ ہا تٔمِس عطا، بہٕ کرٕ ہا تٔمِس عطا، ہاں، عطا۔ پٔتِم پہرن آسان ندا، آواز دِوان آسان۔ ہے کوئی دنیا کا ایسا بادشاہ ہے، ؤلِو ؤلِو بہٕ دِمو نا۔ ایک بار تو کہہ سکتا ہے، دوٚیِم دَپہِ، ہے، تنگا کوٚرتھس، ہے بار بار چھُکھا یِوان؟ واحد ایک ذات، اللہ کی ذات، اللہ کی ذات۔ کیٛاہ چھُ؟ ہم مانگتے نہیں ہیں، أسۍ چھِنہٕ منٛگٲنی۔ دعا کا بھی اپنا ایک ضابطہ ہے، ایک قانون ہے مانگنے کا۔ اَوَے ووٚن، یِم پٔتِم پہرن چھِنا پنٕنۍ گرم بستر ترٲیِتھ، پنٕنۍ اے سی کُٹھۍ ترٲیِتھ، پتہٕ جایہِ نماز بچھاوان۔ وہ اپنے نمازوں سے، اپنی جائے نماز بچھانے سے زندگی کے پورے مسئلے حل کروا دیتے ہیں اللہ جل شانہ۔ قرآنن ووٚن نا، یِمن ہٕنٛز تعریٖف کوٚر قرآنن، ہاں؟ جن کے پہلو بستروں سے الگ رہتے ہیں، تتجافى جنوبهم عن المضاجع يدعون ربهم، يدعون ربهم۔ تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا۔ الف لام میم سجدس منٛز یُس آیہِ کریٖمہ، 21مہِ سپارِ منٛز ونان رب، دپان، یِم چھِو بابرکت لُکھ، یِم ہا چھِو مےٚ مٔنٛگِتھ نِوان، یِم چھِو مےٚ مٔنٛگِتھ نِوان۔ تتجافى جنوبهم، جن کے پہلو الگ رہتے ہیں بستروں سے، اور اتھٕ کھۄر چھِ چھلان، جایہِ نماز چھِ تراوان، رب سٕنٛدِس بارگاہس منٛز چھِ حٲضِر گژھان۔ تتجافى جنوبهم عن المضاجع يدعون ربهم، پتہٕ چھِ پننِس خۄدایس زارٕ پار آسان کران، منٛگہٕ منٛگہٕ آسان کران، ہاں؟ خوفا، خوف تہِ چھُ خۄدایہِ سُنٛد آسان، ہاں؟ یُس خوفٕے اَسہِ آز روٗدمُت چھُنہٕ، خوفٕے چھُنہٕ روٗدمُت۔ ییٚلہِ خوفٕے روٗد، پتہٕ یہِ مےٚ مرضی آسہِ، بہٕ چھُس تی کران۔ بچس چھُ خوف آسان، مول ہا پرٛژھٮ۪م، ہاں؟ لۄکٹِس چھُ آسان خوف، بوے ہا پرٛژھٮ۪م۔ وہ اسی حساب سے اپنے قدم اٹھاتا ہے، تَمے حساب چھُ سُہ کامہِ کران، چھُنہٕ حظ؟ یِتھَے کٔنۍ ییٚلہِ رب سُنٛد خوف آسہِ، تَمے اینگلہٕ پکہٕ ہا بہٕ مُسلمان، بہٕ نبی سُنٛد اُمتی، بہٕ کلمہٕ پرن وول۔ لیکن جب خوف ہی نہیں ہے، اذا فاتك الحياء فافعل ما شئت، عربی مقول۔ دپان، جب تجھ سے حیا فوت ہو جائے، ڈر اٹھ جائے تیرے دل سے، فافعل ما شئت، کرو جو مرضی ہے کرنا ہے۔ پتہٕ ییٚلہِ نہٕ کانٛہہ باؤنڈری روٗز، کانٛہہ رزٕے روٗز، پتہٕ چھُ میدان کھُلہٕ۔ کلمہٕ چھُ رز اکھ، باؤنڈری، ایمان رسی ایک باؤنڈری ہے ایک ایمان والے کے لیے۔ اس باؤنڈری کے تحت رہنا ہے، بندگی کرنی ہے، دنیا سے زندگی گزار کر چلے جانا ہے۔ یہی مقصد بندگی، یہی زندگی کا مقصد ہے، مقصد۔ يدعون ربهم، تِم چھِ آسان پتہٕ ربس زارٕ پار کران، منٛگہٕ منٛگہٕ چھِ آسان کران۔ خوفا، خوف تہِ چھُکھ آسان، طمعا، لالچ، اُمید تہِ چھکھ آسان، اُمید تہِ چھکھ آسان۔ مُسلمانس پزِ نہٕ نا اُمید گژھُن۔ اللہ وہی ہے جس اللہ نے ابراہیم کو کیا آگ سے نکالا تھا، چھُنہٕ حظ؟ کوٚڑُن نا ابراہیم علیہ السلام کَمہِ منٛز کوٚڑُن؟ طلبس ؤنِو، کَمہِ منٛز کوٚڑُن؟ نارٕ منٛز کوٚڑُن نا، ترٛایَکھ نا نارٕ، دَزِ، ژِنہِ گژھنَس، سوٗر گژھٮ۪س۔ لیکن اللہ نے نکال کر دکھایا۔ ابراہیم علیہ السلامس آیا وننہٕ، دوٚپُس، ابراہیم، تَلہٕ زندگی گُزٲرِتھ، بہتریٖن دۄہ کٕم ٲسی؟ دوٚپنَس، تِمَے۔ بعضی روایتن منٛز چھِ 40 دۄہ آمٕتۍ، بعضی روایتن منٛز چھِ 40 ؤری آمٕتۍ۔ البتہ جتنی دیر میں بھی اس آگ میں رہا ہو، روایتن منٛز چھُ آمُت، سُہ نار زالٮ۪کھ، یوٗت زالٮ۪کھ نار، اوپر سے جو پرندہ گزرتا تھا، وہ جل کر گر جاتا تھا، یوٗتاہ علاو اوسُکھ زولمُت۔ کَتھ منٛز حظ؟ دوٚپہَس پَتہٕ، تَلہٕ حظ ابراہیم، تَلہٕ حظ کٕم دۄہ ٲسۍ رٕتۍ خۄشحال؟ دوٚپنَس، تِمَے 40 تہٕ 40 دۄہ یا 40 ؤری، یِم تِم نارَس منٛز گُزارے۔ بہتریٖن دۄہ ٲسۍ تِم۔ یہ اللہ ہے، اللہ ہے۔ اللہ وہی۔ یہِ کٔشیٖر کیٛاہ ٲس؟ ذرا تاریخ اٹھا کر دیکھو۔ یہِ ٲس کُفرِستان۔ کیٛاہ حظ اوس؟ بہٕ، ژٕ، ہر اکھ سٲنۍ یِم آبا و اجداد ٲسۍ، اگر نَمان ٲسۍ یِمن کُنہِ کُلِس، کُنہِ کَنہِ، کُنہِ ٲسۍ علاو زالان، کران سجدٕ۔ کُفرِستان تھا یہ۔ ہاے ہاے، درجات کٔرِن بُلند، اللہ دِیٖنکھ جزائے خیر یِمن بُزرگانِ دیٖنن۔ کوتاہ سفر کوٚرُکھ، تَلہٕ بہٕ ترٛٲوِتھ میٛانہِ کٲشرِ، تَلہٕ ترٛاو پَنٕنۍ کٔشیٖر، تَلہٕ بہٕ ترٛاو پَنُن گَرٕ تہٕ پَنٕنۍ پراپرٹی، گژھ بیٚکِس جایہِ، آو زُو دِمو أتی۔ یہ انہوں نے کتنی قربانیاں دی۔ ہمارے استاد محترم مفتی نذیر صاحب، اللہ دے عمر برکت، وہ نصیحت کر رہے تھے ہمیں پچھلے دن۔ فرمووُکھ، یہ کفرستان تھا۔ کُس حظ؟ کٔشیٖر کیٛاہ ٲس؟ یہ کفرستان تھا۔ بہٕ وَنہٕ کہِ کیٛاہ احسان چھُ یِمن بُزرگن ہُنٛد اَسہِ پٮ۪ٹھ اور أسۍ کُم ٹٲسٕے چھِس کران۔ بہٕ چھُس امام مسجد گُزاران۔ آو، بہٕ آوسے مسجد خۄدا صٲب۔ ارے، جب بزرگانِ دین ییٚلہِ بانگ ٲس گژھان، تھر تھر اوسُکھ وسان، عٲرقہٕ ژھٹہٕ ٲسکھ پھٹان۔ ہاے ہاے، وۄنۍ چھُ احکم الحاکمینس برونٛہہ کنہِ گژھُن۔ خبر تگہِ ما، خبر تگہِ ما سجدٕ کرُن، خبر تگہِ ما رکوع کرُن، خبر تگہِ ما عبادت کرٕنۍ۔ عٲرقہٕ ژھٹہٕ ٲسکھ پھٹان اور تھر تھر اوسُکھ آسان۔ ودان ودان ٲسۍ مسجد کُن پکان، ودان ودان۔ ہچکیاں لگتی تھیں ان کو، اے خبر تگہِ ما مسجد منٛز بِہُن، ہاں؟ بہٕ چھُس لاگان گاسہٕ دٔلیٖل، پتہٕ آیہِ نا اَتھ سُہ گاسہٕ لٲنِتھ، دُکانس کیٛاہ کرِ؟ مسجد میں میں بھی آتا ہوں، وہ بھی آتے ہیں، فرق کتنا ہے؟ فرمووُکھ، یہِ اوس کفرستان، ییٚتہِ اوس کفرٕے کفر، ژۄپٲرۍ شرک، کفر، بدعت، یہ دلدل میں پھنسے ہوئے تھے ہمارے آبا و اجداد۔ پھر یہاں ایک بزرگ آئے، سید شاہ عبد الرحمن بلبل رحمۃ اللہ علیہ۔ تِم آے، لداخ کی پہاڑیوں سے آئے۔ تاریخ نے اس چیز کو بیان نہیں کیا کہ کِتھ کٔنۍ آے، کۭژاہ قربٲنی دِژٕکھ۔ یِم ٲسۍ اہل اللہ، تِم ٲسۍ نہٕ پنُن ذٲتی معاملہٕ ظٲہِر کران۔ او، ادٕ آوسے بہٕ پہاڑو پٮ۪ٹھ، ادٕ گٔے مےٚ کھۄرن زخم، پتہٕ ووتنوو مےٚ یور۔ یہ انہوں نے بیان نہیں کیا، بس انہوں نے دین کے لیے سفر کیا، محض یِم سٲنۍ یِم کٲشِرۍ، یِم نہ گژھن نہٕ جہنمس گژھٕنۍ، یِم ما گژھن جنتٕچہِ وَتہِ لگٕنۍ، یِم گژھن مسجد وَتہِ لگٕنۍ، یِم گژھن قرآن چہِ وَتہِ لگٕنۍ۔ یِہنٛدِ زبانہِ پٮ۪ٹھ گژھِ آسُن سبحان اللہ، الحمدللہ، اشہد ان لا الہ الا اللہ گژھِ یِمن زبانہِ پٮ۪ٹھ آسُن۔ یہِ ٲس تِمن درد، اکھ تڑپ آسان۔ سید شاہ عبد الرحمن بلبل رحمۃ اللہ علیہ تشریف لائے یہاں اور پتہٕ دعوت محض دین کے خاطر، محض دین اسلام کے خاطر، کہ یُس یہِ پھۄلوُن باغ چھُ، یہِ کلمُک باغ چھُ، یہِ گژھِ میانہِ کٔشیٖرِ منٛز تہِ ہرا بھرا تہٕ آباد روزُن۔ ییٚلہِ تشریف اونُکھ یور، دعوتٕے اوس دِژکھ نہٕ، محنت کٔرٕکھ، مشقت تُجکھ۔ ییٚتِچ لینگویج تہِ ٲسۍ نہٕ سمجھان، مگر یُس دِلہٕ سان، خلوص للہیت سان نیرِ، اللہ رب العزت چھِ تٔمِس وَتہٕ تہِ تِژھے کھولان۔ والذین جاہدوا فینا لنہدینہم سبلنا، قرآنُک وعدٕ چھُ۔ جو ہماری راستے میں تھوڑی بھی محنت کرتا ہے، کوشش کرتا ہے، صدق دل سے اٹھتا ہے، لنہدینہم، ہم اس کو راستہ دیتے ہیں، راستہ دیتے ہیں۔ کیٛاہ وَنہِ میون دیٖندار، میون مسجد وول؟ دَپان، ییٚتہِ چھُنہٕ مسلے حل گژھان اَسہِ۔ حظ، سون اوس انتظام ٲسۍ چلاوان، أنٛزرٲنی چھُنہٕ، مسجد ہُنٛد نظام چھِ چلاوان، ہے، سمجھٕے چھُنہٕ یِوان۔ ارے، یہاں ذرا یہاں درستگی کرو، کیوں نہیں مسئلہ حل ہوگا بھائی؟ خدا خانہٕ چھُ، کانٛہہ سرٲے چھَنہٕ؟ خۄداے سُنٛد گرٕ چھُ کیُن؟ خۄداے سُنٛد گرٕ چھِ ییٚلہِ کٲم، قرآنن ووٚن نا، یِم مسجد واتان آسن، مسجد رنٛگہٕ آباد آسنس تھاوان، تعمیٖر رنٛگہٕ آباد آسن، ہر اکھ لحاظ آسنس تھاوان، نظام آسنس چلاوان۔ قرآنن کٔر یِمن تعریٖف، مگر یہاں جب صاف صفائی نیت خلوص سے ہو، یہ نا، ہاں، بس میون گژھِ روب گژھِ نا روزُن، ہاں، روب گژھِ نا، محلس گژھِ روزُن۔ میری تو یہ نیت ہوتی ہے۔ پتہٕ as you sow, so shall you reap، یُس بہٕ ییٚتہِ وَوان چھُس، تہِ چھُس بہٕ لونان پتہٕ اورٕ۔ پتہٕ کِتھ کٔنۍ بیٚہہِ میون سُہ اکھ، ہاں؟ پتہٕ کِتھ کٔنۍ مانہِ مےٚ؟ یا یہاں درست کرنا پڑتا ہے پہلے نیت چھِ۔ بخاری شریف ہٕنٛز حدیث گۄڈٕنِچ کیٛاہ چھِ؟ انما الاعمال بالنیات، ہاں؟ عملن ہُنٛد دارمدار، تمیُک پھل گۄڈٕ چھُ نیتن پٮ۪ٹھٕے سُہ آسان۔ یہ جڑیں ہیں، یہ بنیاد ہے۔ تِم ٲسۍ تَمے وَژھِ وٲنٛجہِ یِوان، دیٖنٕچ علم تُلان، پَتہٕ اوس تِمَن رَب وَتہٕ کھولان۔ یِتھ کٔنۍ وۄنۍ میون کٲشُر، بہٕ چھُس دیٖنٕچ کٲم کَران، بہٕ چھُس مسجد ہٕنٛز کٲم کَران، سَمجھی چھُنہٕ یِوان، وَتھٕے چھُنہٕ یِوان، کیوں نہیں آئے گا بھائی؟ ذرا یہاں پر، ہاں، نیتوں کو درست کرنا، درست کرنا۔ بہٕ چھُس پننہِ اینگلہٕ نِوان، تَتہِ کَتہِ میلہِ مےٚ رَب سٕنٛز مدد؟ الغرض ڈاڈیو بُزرگو، ییٚلہِ سید شاہ عبدالرحمن بلبل رحمۃ اللہ علیہ یور تشریف، تکلیف ہو تو تاریخ بڑی پڑی ہے، کس کس تکلیف اور جد و جہد سے وہ یہاں پہنچے۔ پتہٕ یتھ جہلمس کنارس پٮ۪ٹھ ایک پتھر پہ انہوں نے رات بھر عبادت کی، نماز پٔرٕکھ، نفل پٔرٕکھ، زارٕ پار کوٚرُکھ، خدایا، یُس ییٚتیُک، تَمہِ وقتہٕ اوس ییٚتہِ بادشاہ اکھ رگیال بوٗد رِنچن، ایک بادشاہ رہا کرتا تھا سانہِ یتھ کٔشیٖرِ منٛز، رگیال بوٗد رِنچن یہاں بادشاہ تھا، کٲفِر اوس۔ لیکن راتوں رات محنت کی، خدایا، ہدایت چھِ چٲنِس اتھس منٛز، خدایا، دِلن ہُنٛد پلٹاونہٕ وول چھُکھ ژٕ، ہماری تو کوشش اور محنت ہے۔ ییٚلہِ آے، راتس کٔرٕکھ عبادت، اسی جہلم کے کنارے عبادت کی، خدایا، بہٕ چھُسے درٛامُت دعوت دِنہِ، خدایا، دیٖنٕچ کتھ وننہِ چھُسے درٛامُت۔ طلبا، ہدایتُک بحث و مباحثہ، حمام بحثس پٮ۪ٹھ نہ چھُنہٕ ہدایت میلان، نہ۔ بہٕ کیٛاہ، بہٕ چھُس دَپان، بہٕ کَرٕ یہِ، ہے، مےٚ گوٚو یہِ پَتہٕ بحثہٕ، بہٕ چھُسے یہِ، ژٕ چھُکھ یہِ۔ ہاں، پَتہٕ ووٚنمَس مےٚ یہِ حدیٖث، پَتہٕ ووٚنمَس مےٚ یہِ دٔلیٖل، پَتہٕ ووٚنمَس یہِ قرآنٕچ یہِ آیت۔ آ، زبردست بحث۔ یہِ کیٛاہ واتُن وول چھُ وَنُن، وٕچھِو نا پانَے، أسۍ وٕچھو پانَے۔ بحث، آ، مےٚ کٔر زبردست بحث۔ بحثوں سے ہدایت نہیں ملتی ہے بھائی۔ ڈاڈیو بزرگو، بحثو سۭتۍ اگر ہدایت آسہِ میلان، تیٚلہِ کیٛاہ گٔے؟ ہدایت اوپر سے آتی ہے۔ ہاں، محنت اور کوشش صاف دلی سے جب بات کہیں گے، محبت، ایثار اور ہمدردی سے، ییٚلہِ نماز زٕ رکعت آسن، خدایا، بہٕ درٛاس أمِس دیٖنٕچ کتھ وننہِ، أمۍ سُنٛد دِل ہا پلٹٲوِن، ہاں؟ أمِس ہا ترٛٲوۍ مانُن زانُن دِلس منٛز۔ سید شاہ عبدالرحمان بلبل رحمتہ اللہ راتس کٔرٕکھ کنہِ پٮ۪ٹھ کٔرٕکھ عبادت، زارٕ پار، خدایا بس أمِس بادشاہ، أمۍ سُنٛد دِل ہا پلٹٲوِس، أمۍ سُنٛد دِل ہا، یہِ چھِنا پران یا مقلب القلوب، اے دلوں کو پلٹنے والا۔ پتہٕ چھُ یہِ راتس خدایس زارٕ پار، دِلہٕ، خدایا دِل۔ حدیث پاکس منٛز آو، انسان سُنٛد دِل چھُ خدایہِ سٕنٛدٮ۪ن دۄن اونٛگجن منٛز آسان، کبھی ادھر گھماتے ہیں، کبھی ادھر گھماتے ہیں۔ دِل چھُنہٕ پننِس اختیارس منٛز آسان۔ ساینس ونہِ یہِ دَپہِ، یہِ چھُ ڈبہٕ کھنٛڈ اکھ، یہِ چھُ ماز ٹُکڑا اکھ، اَمِچ کٲم چھِ پمپ کرٕنۍ یتھ، کتھ حض، جسمس خوٗن واتان، یہِ ونہِ یُتُے۔ لیکن دل ہی ایسا مرکز ہے جہاں ایمان رہتا ہے، صاف نیتی رہتی ہے، خلوص رہتا ہے۔ ییٚلہِ آدم علیہ السلام بنایکھ نا پُتلہٕ، آسمان زمین درمیان تھووُکھ سُہ بوٚڑ باڈی بنٲوِتھ، شیطان آو، دوٚپُن، تمام مخلوق آیہِ نظارٕ کرنہِ، دوٚپُن، نوٚو مخلوق چھُ گوٚمُت پٲدٕ، رۄبن بنوو نوٚو مخلوق، کیٛاہ؟ انسان آو بناونہٕ۔ ییٚلہِ آدم علیہ السلام سون بَبہٕ اوس نا، آسمان فضا میں تھا، بنووُکھ سُہ پُتلہٕ بنووُکھ، سٲرٕے مخلوق آیہِ، أمۍ تہِ دِژ مطلب مخلوق آ سٲری، اچھا، یہِ چھا نوٚو مخلوق بنن واجیٚنۍ؟ شیطانن تہِ بوٗز کتہِ، دوٚپُن، نوٚو مخلوق آ کیٛاہ تام بنیومُت۔ بہٕ تہِ دِمہٕ ہا نظرا، آوے شیطان، اچھا، یہِ چھُ انسان، ہا؟ دوٚپنس، خدایَن، کیٛاہ چھُکھ وٕچھان؟ دِس نظرا، ہا؟ ژےٚ چھُے اختیار، اندر تہِ، أنٛدرٕ تہِ، نٮ۪برٕ تہِ گژھُس اندر۔ ژاوے أمِس أنٛدرۍ کِنۍ تہِ ژاو۔ کھوکھُر انسان کیٛاہ اوس؟ گوٚو شیطان۔ توے چھُنا حدیث پاکس منٛز چھُنا انسان، شیطان انسان کے رگوں میں خون کی طرح دوڑتا ہے۔ أمِس چھُ یوٗتاہ اختیار آمُت دِنہٕ۔ ییٚلہِ أمِس بابا آدمس أنٛدرٕ باڈی منٛز ژاو یہِ، سٲرسٕے کوٚرُن سروے۔ لیکن ایک ڈبہ سا، گوشت کا لوٹڑا سا، سُہ ہیوٚتُن مُژراوُن، کھولنا نہیں چاہا، کھولنا چاہا تھا، لیکن مُژرَن آوُس نہٕ۔ کِتابو منٛز لیکھا ہے، سُہ ماز ٹُکڑٕ، سُہ ڈبہٕ کیٛاہ اوس؟ وہ قلب، وہ دل تھا۔ کیا تھا؟ سُہ ٲس نہٕ شیطان سٕنٛز جاے، وہ رحمان کی جگہ تھی۔ کس کی جگہ تھی؟ سۄ ٲس خداے سٕنٛز جاے، سۄ ٲس ایٖمانٕچ جاے، مایہِ محبت، ایثار و ہمدردی ہٕنٛز جاے۔ شیطان کتہِ گژھِ ہے تور؟ حدیث پاکس منٛز چھُ آمُت، ییٚلہِ انسان غٲفِل چھِ ذِکرِ نِش گژھان، خداے سٕنٛز ذِکرِ نِش غٲفِل چھِ گژھان، شیطان دل میں تو نہیں جا سکتا ہے، البتہ کیٛاہ چھُ کران؟ شیطان اپنی سونڈ، یعنی کہ چونچ لمبی کرتا ہے اور اس انسان کے دل میں چبو دیتا ہے برے برے خیالات، کفر، شرک، لڑائی، جھگڑے، فساد، یہ سب وسوسے اس کے دل میں ٹرانسفر کرتا رہتا ہے۔ یُتھُے یہِ حٮ۪سَس منٛز چھُ انسان پٮ۪وان، سبحان اللہ، الحمدللہ، یہ اپنی سونڈ کو پیچھے ہٹا دیتا ہے۔ فرمو جناب محمد عربی، یہ حدیث میں ہے۔ لیکن مزٕ چھُنہٕ ہٮ۪کان گٔژھِتھ، ییٚلہِ نہٕ تَمہِ دۄہ کھُلیوس، آز کَتہِ کھُلٮ۪س؟ لیکن میں نے زبردستی اس میں کچرا بھر دیا ہے، دنیاوی محبت۔ نبی سُنٛد محبت کیٛاہ اوس؟ مےٚ ایٖمانُک اکھ جُز۔ خداے سُنٛد محبت کیٛاہ اوس؟ ایٖمانُک اکھ جُز۔ ایمان مجھے اس دل میں بسانا تھا، مےٚ چھُ اَتھ ڈسٹ بِن بنوومُت۔ ہُہ محبت تہِ، دُنیٲوی محبت تہِ، یہِ پراپرٹی، ہُہ کیٛاہ بَنہِ اَتھ، ہُہ یَتھ کیٛاہ بَنہِ، ہُتھ کیٛاہ بَنہِ۔ یہ کچرا اس کو بنایا ہے۔ اللہ نے اپنے لیے گھر رکھا تھا، گھر رکھا تھا اپنے لیے۔ مےٚ کیٛاہ بسوو اَتھ منٛز؟ تو سید عبدالرحمن بلبل رحمۃ اللہ علیہ ییٚلہِ آے، تو یہ جو رجیال بود رنچن بادشاہ تھا، اس کے دربار میں حاضر ہوئے۔ سۄ ٲس نا راتس نماز پٔرمٕژ، سۄ ٲس نا راتس زارٕ پار کٔرمٕژ، نماز رٔکٔژ خدایس ووٚن راتس زارٕ پار۔ بہرحال، شارٹ میں عرض کروں، وہ مسلمان، بادشاہ مسلمان، الحمدللہ ہو گئے۔ لیکن باقی عوام کیا؟ کافر تھی۔ آہستہ آہستہ محنت ہوئی، محنت ہوئی، پھر 20-25 سال کے بعد ہمارے میر سید علی ہمدانی رحمۃ اللہ علیہ یہاں تشریف لائے، ییٚمہِ سٕنٛز اوراد صبحٲے چھِ پران، ہاے، اتھ تہِ ووٚن، دَپان، کتہِ آیہِ یہِ؟ یہِ کتہِ آیہِ؟ کتہِ چھِ؟ ارے، اتنے اچھے وظیفے ہیں۔ حدیث پاکس منٛز چھُ آمُت کہ انسان چھُ، کرامن کاتبین چھِنہٕ حض؟ کرامن کاتبین یِم گۄناہ تہٕ ثواب چھِ لیکھان، ان کی ڈیوٹیاں دن میں دو مرتبہ بدلتی ہے۔ کٔژ لٹہِ حض؟ یاد تھاو یہِ حدیث، وۄنۍ یِمے کتھٕ چھِ بوزُن تہٕ یاد تھاوُن لایق آسان، ہاں؟ اخبار کی ہیڈ لائن مجھے فر فر یاد رہتی ہے، وہ دلچسپی ہے، یتھ سۭتۍ چھُنہٕ کانٛہہ سروکارٕے۔ تو کیا دن میں کتنی مرتبہ ان کرامن کاتبین کی ڈیوٹیاں بدلتی ہیں؟ دو مرتبہ، اکھ صبحنس فجرس اور عصر کی نماز کے وقت۔ نہ چھُس بہٕ عصرس حٲضِر آسان، فجرس چھُس بہٕ شٔنگِتھ آسان۔ پتہٕ کٔرۍتو پانے انداز، میٲنِس نامہ عملس سرِ فہرست آسہِ گۄناہ، صبح کی نماز نہیں پڑھی۔ پتہٕ چھُ میون کٲشُر بنان، دۄہس نہٕ برکتٕے، زندگی نہٕ برکتٕے۔ اور کتھو گژھِ برکت، ییٚلہِ گۄڈٕنیُک گۄناہ صُبحن آو لیکھنہٕ، نمازِ فجر آیہِ نہٕ ادا کرنہٕ۔ فرشتہٕ گۄڈٕنیتھٕے تَتھ ورقس پٮ۪ٹھ لیکھان، ہاں؟ کیٛاہ؟ بسترس منٛز شٔنگِتھ، آرامس منٛز شٔنگِتھ۔ پتہٕ کتہِ آسہِ زندگی برکت تہٕ تتھ دۄہس برکت، ہاں؟ اثرس، زٔمیٖنس پٮ۪ٹھ، دفترس منٛز، بازرس منٛز۔ تو آخری گۄڈٕنیُک تہِ گۄناہ سرِ فہرست اور لاسٹس تہِ گۄناہ درج، ہاں؟ اثرس منٛز حٲضری۔ کتہِ؟ بازر اوس، دفترس اوس۔ ٹاٹھیو بزرگو، یہ ہمارا المیہ اور حال ہے۔ تہٕ یِمن دۄن ٹایمن چھِ فرشتہٕ، یِم راتٕکۍ چھِ یِوان، تِم چھِ عصرس حٲضِر گژھان، فجرس چھِ تِم واپس گژھان۔ اور دۄہٕکۍ یِم چھِ، تِم چھِ فجرس حٲضِر گژھان، کر تامَتھ روزان؟ عصرس۔ یہِ حدیث پاک اوس میر سید علی ہمدانی رحمۃ اللہ علیہ ذہنس منٛز، أتی پرنووُکھ اَسہِ وظیفہٕ، اَسہِ کٲشرٮ۪ن ہیٚچھنووُکھ۔ أسۍ ٲسۍ صُبحٲے پران، چھِنہ پران سُہ اوراتس منٛز چھِ پران، اکتبا، بسم اللہ الرحمن الرحیم، فی صحیفتنا بسم اللہ الرحمن الرحیم، اکتبا فی صحیفتنا۔ أسۍ چھِ یِمن مخاطب بنان فرشتن، اے فرشتو، لیکھِو یُس صحیفہ ہٮ۪تھ میون یہِ نامہ عمل ہٮ۪تھ آیوٕ لیکھنہٕ خٲطرٕ، اکتبا فی صحیفتنا، لیکھِو اتھ سٲنِس نامہ اعمالس منٛز گۄڈٕنیتھٕے بسم اللہ الرحمن الرحیم۔ واشہدا، تم گواہ رہو، ونشہد ان لا الہ الا اللہ وحدہ لا شریک لہ۔ تُہۍ روٗزِو گواہ، بہٕ چھُسو گوٲہی دِوان کہِ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ خداے سُنٛد رسول تہٕ بیٚیہِ بندٕ۔ مرحبا، مرحبا بالصباح الجدید، چھِنہٕ حض أسۍ پران اورادس منٛز؟ مرحبا چھُ، صبحنُک وقت آو، مرحبا چھُ، تُہۍ ویلکم، تُہۍ آیِو، تُہۍ آیِو۔ فاکتبا فی صحیفتنا، لیکھِو سٲنِس اتھ نامہ اعمالس، بسم اللہ الرحمن الرحیم، واشہدا بان نشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ۔ یہِ اوس میٖر سید علی ہمدانی رحمۃ اللہ علیہ پاک ذہنس منٛز، أتی ہیٚچھناوٕنۍ اَسہِ وظیفہٕ۔ وۄنۍ چھُنہ یہِ قرآنس تحت یہِ وظیفہٕ؟ چھُ حض قرآن؟ چھا حدیثس تحت؟ حدیث کُس اوس ذہنس منٛز؟ وظیفہٕ ہیٚچھنوو نا؟ بہٕ دَپان، یہِ کَتہِ آو؟ یہِ کَتہِ آو؟ اَسہِ مۄکلو یہِ وارٕ وارٕ ختمٕے کٔرِتھ۔ ٹایم سَپدیو۔ بیٚیہِ میلہِ انشاءاللہ ٹایم، بہٕ کَرٕ عرض انشاءاللہ۔ خلاصہٕ کَرٕ بہٕ عرض۔ یہ ان کی منتیں ہیں، یہ بزرگ آئے اور اَسہِ ہیٚچھنووُکھ دیٖن اور سانہِ زبانہِ پٮ۪ٹھ گوٚو جٲری لا الہ الا اللہ محمد رسول اللہ۔ بہٕ دَپان وٕنکیٚنَس، آو مولوی صٲب، آو امام صٲب، آو وَنان۔ ارے دین، علماء دین کے ٹھیکیدار نہیں ہیں، البتہ چوکیدار ہیں۔ علماء دین کے ٹھیکیدار، البتہ چوکیدار ہیں۔ چوکیدار سُنٛد ٹینشن کٔمِس زیادٕ گژھان؟ ژوٗرس۔ چوکیدار سُنٛد ٹینشن کٔمِس زیادٕ گژھان؟ مطلب، ؤنِو، کٔمِس چھِ گژھان؟ چوکیدار چھُنا دروازٕ پٮ۪ٹھ آسان، تٔمِس چھُ زیادٕ ٹینشن چھُ آسان ژوٗرس۔ آ، یہِ گژھِ ہے اُکنُے پہن ڈلُن۔ لہذا ہم دین کے ٹھیکیدار نہ بنے، البتہ کم از کم چوکیدار تو بنے۔ میانہِ گرٕ منٛز، میٲنِس أمِس بچس، أمِس تہِ گژھِ پتہ لگُن، نہ، بہٕ چھُس مُسلمانٕے، میں صحابہ کا نام لینے والا ہوں، میں تابعین، تبع تابعین، بزرگان دین کا نام لینے والا ہوں۔ یہِ روزِ پننِس روِش پر۔ بہٕ چھُس أمِس بوزناوان قصہٕ کہانی، ہاں۔ پتہٕ اوس یہِ بوٚڑ ہیٖرو 2001 منٛز پھلٲنۍ، پتہٕ ٲس تَتھ ہیٖرویِن یِتھ کٔنۍ، یہی سیکھے گا۔ پتہٕ اوس یہِ گٮ۪وَن وول پھلٲنۍ، ہاں۔ پتہٕ چھُ یی بنان، پتہٕ ہمارے بچے کیٛاہ چھِ بچہٕ کھٔٹۍ لٔگۍ مٕتۍ بننہِ۔ اب مےٚ بوزنٲو یِمن یِہوٚے دٔلیٖلہ۔ اور یِمو وٕچھ أمِس لٔج راتس، یہ حافظ قرآن ایک آتا ہے، وہ ایک قرآن سناتا ہے، وہ سپارہ سناتا ہے، ایک عالم دین ایک حدیث سناتا ہے۔ یِمو وٕچھ أمِس چھِنہٕ کانٛہہ اہمیت، أمِس ووٚنُکھ، یہِ چھُ وَنان دۄہَے، ہاں، گٮ۪وَن وول اوٚن مےٚ أکسٕے راتس، 1.5 لاکھ اس نے لے لیا، یہ بچہ دیکھتا ہے، أمۍ نیوٗ 1 لچھ راتسٕے ؤٹِتھ، مےٚ کیٛاہ بَنُن عٲلِم، مےٚ کیٛاہ بَنُن حافظ قرآن، مےٚ کیٛاہ بَنُن مولوی؟ ہے، بہٕ بَنَے بَچہٕ کوٚٹ گٮ۪وَن وول، دِمہٕ بہٕ تھُرکِنۍ۔ أکِس راتَس آسہٕ بہٕ لَچھ رۄپیہِ نِوان۔ مےٚ کیٛاہ؟ أمِس کیٛاہ عٲلِم، أمِس دِنۍ تِمَے 11 رۄپیہِ، تِمَے 11 رۄپیہِ۔ یہ تو گویا بنے گا، میون یہِ بَچہٕ، یہِ بَنی گٮ۪وَن وول، یہِ بَنی تھُرکِنۍ دِنہٕ وول، أمِس کَتہِ وَیہِ قرآن؟ لہذا ان کو صحابہ کے قصے سناؤ، اس کو قرآن پڑھاؤ، أمِس دِیِو رٕژ تربیت۔ واللہ پگاہ آسیو پرٛژھ گٲر، اولاد آپ کے پاس امانت تھی، اتھ امانتس کُس خیانت کٔر؟ من رأى منكم منكرا فليغير بيده۔ ییٚلہِ تُہۍ، ہاں، حدیث پاک کَرے مےٚ تلاوت، ییٚلہِ تُہۍ کانٛہہ بُرٕ کٲم ٲسِو وٕچھان، تَتھ ٲسِو تَتَس پننہِ طاقتہٕ مُطٲبِق وَنان، یا تو تم ہاتھ سے رکاؤ، اگر اتنی طاقت نہیں، کم از کم زبان سے کہو، اے، تلا گوٚبرے، کیٛاہ چھُکھ کران؟ تلا وَلا نماز پَر، تلا وَلا دیٖن چہِ وَتہِ کُن، ہاں؟ کم از کم یِہوٚے اکھ بول وَنہٕ بہٕ پگاہ محمد رسول اللہ، میانہِ ٹاٹھہِ پیغمبرا، اکھ بول ہا وَنیٛا مےٚ چانہِ دیٖنہٕ خٲطرٕ، تَلہٕ بہٕ کَرٕ مےٚ شفاعت۔ نبی دَپہِ، ہاں، میرا امتی ہے، اس نے میرے دین کی خاطر ایک الفاظ بولا تھا۔ پننِس اولادسٕے وَنیان، خدایا، أمِس کر میانہِ شفاعت منٛز۔